یِتھ پٲٹھۍ زَن تۄہہِ سارنٕے چھِ پَتہ کہِ ژوٗرِم دۄہ گوٚو سرینگر بَٹوارَس منٛز یُس واقعہ برونٛٹھ کُن آو اَتھ مُتعلِق آیہِ لیٹَسٹ اَپڈیٹ وٕنکیٚس برونٛٹھ کُن کہِ ژوٗرِم دۄہ ہَسا گوٚو لیکِن دوستو یُس زَن یہِ موج چھِ ٲسمٕژ ییٚمِس وٕنکیٚنَس یہِ شوکت صٲب آبَس منٛز چھِ لیکِن یہِ چھِ آز راتَس تہٕ ٲسمٕژ ہُشارٕے چھِ ٲسمٕژ آز راتَس روڈَس پٮ۪ٹھ بِہِتھ لیکِن یہِ چھِ ٲسمٕژ وَنان کہِ یُس میون بَچہِ چھُ أمۍ سٕنٛز ڈیڈ باڈی نَسا گٔے نہٕ رِکَوَر کِہیٖنۍ اَتھ مُتعلِق چھُ وٕنکیٚس لیٹَسٹ اَپڈیٹ برونٛٹھ کُن آمٕژ یہِ کَرٕ بہٕ تۄہہِ برونٛٹھ کُن پٕلے یُتُے یوت نہٕ کینٛہہ یَتھ ویٖڈیوَس وٕچھنی فُل ڈِٹیل سان گژھان کیٛاہ چھِ حالانکہِ دوستو یہِ ویٖڈیو کِلِپ گٔے وٕنکیٚس پوٗرٕ کَشمیٖرَس منٛز وایرَل یہِ کَرٕ بہٕ تۄہہِ برونٛٹھ کُن پٕلے اور یہِ ویٖڈیو کِلِپ چھُ تۄہہِ سارنٕے ضروٗری وٕچھُن کیٛازِکہِ دوستو یَتھ ویٖڈیوَس منٛز چھِ کینٛہہ ضروٗری کَتھٕ حالانکہِ دوستو یَتھ ویٖڈیوَس منٛز وَنو بہٕ تۄہہِ ییٚتہِ کہِ کانٛہہ نٔو ڈیڈ باڈی گٔیا رِکَوَر اَتہِ کِنہٕ نہٕ گٔے رِکَوَر وٕنیُک تانٮ۪تھ کیٛازِکہِ آزٕے ژوٗرِم دۄہ گوٚو چلو ییٚتٮ۪ن کَرٕ بہٕ یہِ وایرَل ویٖڈیو کِلِپٕے پٕلے تۄہہِ برونٛٹھ کُن مگر دوستو واریاہ بیٚنہِ بٲے چَنلہِ پٮ۪ٹھ یِوان ویٖڈیو چھِ لاسٹَس تانۍ تہِ وٕچھان مگر لاسٹَس پٮ۪ٹھ چھِ وۄنۍ چَنل گژھان مٔشتٕے سَبسکرٛایب کَرٕنۍ اِسی لیے اگر تُہۍ نٔو چھُ آمُت چَنلہِ پٮ۪ٹھ آز چَنل تھٲیِو ضروٗر سَبسکرٛایب کٔرِتھ کیٛازِکہِ نٔو لیٹَسٹ اَپڈیٹ اگر اَتھ مُتعلِق بیٚیہِ کانٛہہ آیہِ سُہ چھُس بہٕ کَران یَتھ چَنلہِ پٮ۪ٹھ واتناونٕچ کوٗشِش چلو وٕچھ تُہۍ یہِ ویٖڈیو کِلِپ اَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ موج اَکھ چھِ بے چین اَپارِ ہُتھ تھٔٹِس پٮ۪ٹھ سۄ چھِ موج پیٛاران میون بَچہِ گاشا گاشہِ کَر یی مےٚ گاشہِ کَر یی مےٚ مقصد چھُنہٕ یہِ ویٖڈیو بَناونُک کیٚنٛہہ یہِ چھُنہٕ سٹوری تانٮ۪تھ اَسہِ کیٚنٛہہ یہِ دیکھو کشمیٖری قوم کا جذبہ یہِ کشمیٖری قوم یَتھ کٲشرِس قومَس اگر اَسہِ زُو تہِ لَگہِ وہ بھی کَم ہے راتھ پٮ۪ٹھ چھِ أسۍ وٕچھان وٕنکیٚنَس چھِ أسۍ وٕچھان بَٹوارِکۍ لُکھ یہِ وٕچھو تُہۍ یہِ چھِ بَٹوارِکۍ تِم لُکھ بیٚیہِ چھِ آی وِٹنٮ۪س یِمے زیادٕ یِمن بٕتھِ کَنٮ۪تھ گوٚو قدم تَران تَران بہٕ چھُ تٔمِس ماجہِ بٔڑ ماجہِ روٗز نہٕ کِہیٖنۍ تٔمِس روٗز نہٕ ماجہِ کٕہٕنۍ سہارٕ یۄس وٕنی مےٚ سۭتۍ لایفَس منٛز ٲس تٔمِس اوس بَچہِ سُہ گوس تٔمۍ سُنٛد بَچہِ اوس سُہ تہِ گوس أتھۍ آبَس منٛز تہِ ییٚمہِ آبَن کۭتیاہ زخم دِتۍ وٕنکیٚنَس مےٚ دورو بیٚیہِ سہلابَس منٛز گوٚو یوٗت ڈِزاسٹر پوٗرٕ کَشمیٖر ڈوٗبیو مگر ایسا ڈِزاسٹر گوٚو نہٕ کیٚنٛہہ یُتھ گوٚو نہٕ کیٚنٛہہ تُہۍ حقیٖقت چھِ راتھ اکھ فادر وَنان میٲنِس مکانَس دِیِو ناو بہٕ ٲسٕس دَپان اوسُس مےٚ ترٛاو یَلہٕ بہٕ تہِ دِمہٕ وۄٹھ آبَس ییٚمِس فیملی ہِنٛدۍ میمبر ترٛےٚ گٔے بَچہِ زٕ تہِ زَنان دیٖندار بَچہِ یِم جُڑوا بَچہِ سۭتۍ مطلب تیٖتۍ لۄکٕٹۍ احتِقابَس آسُن مےٚ چھُ مطلب برداشت گژھان مطلب سُہ ویٖڈیو وٕچھنہٕ خٲطرٕ سیٚٹھاہ مطلب فیٖلِنٛگ گٔے اللہ تعالیٰ کٔرِتھ یِمن گَرِکۍ رحمت صرف گورمینٹٕچ لاپروٲہی گورمینٹ یُتھ آز کشمیٖر تھر تھر چھِ کشمیٖرَس وَسان ہر اکھ فرد یُس ٹایم پریشان ہر اکھ کٲشُر چھُ وٕنکیٚنَس ہر اکھ اکھ نَمے وٕنکیٚنَس اوس نہٕ بَٹوار کیو لُکو گنڈبل کیو لُکو تہِ روٚنمُت کِہیٖنۍ زٕ ساس ژۄدہَس منٛز مطلب کھوٚت سہلاب تکلیٖف ووت لُکن مگر یُتھ حادثہٕ گوٚو نہٕ کیٚنٛہہ بے شک مزیٖد أسۍ کرو دُعا یَتھ ٹایمَس تہِ گَرَن منٛز بِہِتھ یِم ڈیڈ باڈی دُعا آ نٮ۪مازَن منٛز کرو دُعا یِم ڈیڈ باڈی یَتَن آسہِ تۄہہِ یہِ وایرَل ویٖڈیو کِلِپ برونٛٹھ کُن وٕچھمٕژ لیکِن دوستو یَتَن چھِ یِہَن تہِ ثٲبِت گژھان کہِ موج ٲس آز راتَس پریشان لیکِن یُتھُے یہِ موج آز راتَس پریشان ٲس ریٖزَن اَمیُک کارَن چھُ کہِ یُس زَن أمِس بَچہِ سٕنٛز ڈیڈ باڈی چھِ شوکت صٲبٕنۍ ڈیڈ باڈی سُہ چھَنہٕ رِکَوَر وٕنیُک تانۍ گٔمٕژ کِہیٖنۍ لیکِن وٕنیُک تانٮ۪تھ چھِنہٕ ژوٗرِم دۄہ چھِ وٕنیُک تانۍ آیہِ نہٕ کٕہٕنۍ تہِ خبر برونٛٹھ کُن کہِ نٔو کانٛہہ ڈیڈ باڈی ہَسا گٔے رِکَوَر نہ گٔے کٲنٛسہِ بَچہِ سٕنٛز نٔو ڈیڈ باڈی رِکَوَر اور دۄہٕچ ضوٚرَتھ چھِ کَشمیٖر قومٕچ ضوٚرَتھ چھِ ویٖڈیو چھِ کَرُن شِیر تاکہِ شِیر کَرنٕچ ضوٚرَتھ چھِ اِنَسٹا ٲسِن فیس بُک ٲسِن تاکہِ ییٚلہِ أسۍ ویٖڈیو شِیر کَرو ہر کٲنٛسہِ تانۍ واتہِ ویٖڈیو اور ہر أکِس اِنسانَس تانۍ واتہِ ویٖڈیو اِسی لیے دُعا تھٲیِو کَنٹِنیوٗ تاکہِ یُس زَن موج چھِ سُہ چھِ بیٚقرار پَنٕنِس اولاد سٕنٛدِ باپَتھ اِسلیے فیملیٖز کینٛہہ چھِ اولادَن ہِنٛدِ باپَتھ بیٚقرار اِسی لیے وٕنکیٚنُک ویٖڈیو کَرو ییٚتی اَتھ مُتعلِق کیٛاہ اَپڈیٹ یی لیٹَسٹ سُہ کَرٕ بہٕ تۄہہِ واتناونٕچ کوٗشِش چَنل تھٲیزیو ضروٗر سَبسکرٛایب کٔرِتھ بیٚیہِ کیٛاہ اَپڈیٹ یی سُہ کَرٕ بہٕ جلدی جلدی واتناونٕچ کوٗشِش اِسی لیے چَنل تھٲیِو سَبسکرٛایب کٔرِتھ کہِ وٕنکیٚنُک ویٖڈیو کَرو ییٚتی اینٛڈ دُعا تھٲیِو کَنٹِنیوٗ دُہٕچ ضوٚرَتھ چھِ اِسی لیے چھُس بہٕ ہمیشہٕ وَنان کہِ دُہٕچ ضوٚرَتھ چھِ وٕنکیٚنَس چھِ پوٗرٕ کَشمیٖر قومٕچ ضوٚرَتھ وٕنکیٚنُک ویٖڈیو کَرو ییٚتی اینٛڈ تھٲیِو پَنُن خیال بِہِو خۄدایَس حوال خۄدا حافِظ.